پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافت، پریس تہٕ سوشل میڈیاہَس پٮ۪ٹھ پابندی لاگنہٕ باوجوٗد چھُ دُنیاہَس اَمہِ کَتھِ نِش پٲرزان سپدان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی فوج کہِ طرفہٕ قتل و غارت گری تہٕ درندگی ہٕنٛدۍ مظٲہرٕ دۄہ کھۄتہٕ دۄہ تیز سپدان، یُس زن انسٲنی حقوقچن عالمی تنظیمن خٲطرٕ باعث تشویش چھُ تہٕ امہِ کتھِ خٲطرٕ ناد لایان کہِ کٲشرِس عوامس بھارتی جبر تہٕ غٲر انسٲنی پالیسی نِش روٚٹ کرنہٕ خٲطرٕ یِن تِم برونٛٹھ کُن۔ ژٮ۪تس گژھِ آسُن کہِ حال حالٕے بھارتُک معروف نیوز پورٹل کاروان کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج کٮ۪ن جرٲیمن ہٕنٛز عکٲسی کرنہٕ کِس سلسلس منٛز چھُ پُنچھس منٛز فوجی پوسٹس پٮ۪ٹھ چیٖکھن ہٕنٛدِ عنوان سۭتۍ اکھ رپورٹ برونٛٹھ کُن آمُت اننہٕ، یتھ منٛز وننہٕ چھُ آمُت کہِ بھارتی فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز درندگی ہٕنٛز انتہا کٔرِتھ۔ اتھ روٚٹ کرنہٕ خٲطرٕ چھُ فاشسٹ نریندر مودیَن معروف بھارتی میگزین کاروان نیوز پورٹلس حکم دیُتمُت کہِ یہِ رپورٹ گژھِ ہٹاونہٕ یُن تاکہِ بھارتی فوج کٮ۪ن جرٲیمن سپدِ وُرُن۔ یہِ چھُنہٕ گۄڈٕنِچ کتھ کینٛہہ، بلکہِ 2014 پتہٕ یوکُن چھِ أسۍ وٕچھان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ اکہِ طرفہٕ بھارتی فوج کٮ۪ن جرٲیمن خٲطرٕ تس لاکم یلہٕ آمٕژ ترٛاونہٕ تہٕ دوٚیمہِ طرفہٕ چھِ بھارتی جرٲیِم بے نقاب کرنس پٮ۪ٹھ مقٲمی سطرس پٮ۪ٹھ پریس، سوشل میڈیا تہٕ اخباراتن سۭتۍ سۭتۍ صحافین پٮ۪ٹھ تہِ قدغن دۄہ کھۄتہٕ دۄہ تیز سپدان۔ کاروان چھُنہٕ گۄڈٕنیُک نیوز پورٹل، بلکہِ کالہٕ پگاہ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ سوشل میڈیاہس پٮ۪ٹھ بھارتی جرٲیِم بے نقاب سپدان۔ مودی حکوٗمتس پزِ یاد تھاوُن کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز میڈیا یا آزادی اظہار یتھ ونو چھُ، تتھ روٚٹ کٔرِتھ ہیٚکہِ نہٕ سُہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پننٮ۪ن سیاہ کٲرین تہٕ جرٲیمن روٚٹ کٔرِتھ کینٛہہ، بلکہِ تہٕ دُنیا چھِ امہِ نِش باخبر سپدان۔ فاشسٹ نریندر مودی تہٕ بھارتی حکوٗمتس پزِ ژٮ۪تس تھاوُن کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ پزرس روٚٹ کرنہٕ خٲطرٕ سینسرشپ لگٲوِتھ ہیٚکہِ نہٕ درٛوس ریاستس اندر پننٮ۪ن جرٲیمن سُہ وُرُن کٔرِتھ کینٛہہ، بلکہِ یِم جرٲیِم کرن تس اکہِ طرفہٕ عالمی سطرس پٮ۪ٹھ تہِ رُسوا تہٕ دوٚیمہِ طرفہٕ چھِ بھارتی فوجٕکۍ یِم جرٲیِم مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوام کٮ۪ن دِلن منٛز بھارتس خلاف نفرت تہٕ مزاحمتس منٛز ہُرٮ۪ر کران۔